وۄنۍ نباہ مٔشرٲوزٮ۪م، کُنہِ کُنہِ بُتھا ہٲوزٮ۪م، ٲسۍزٮ۪م خٲبۍ والو۔ چھےٚ ماجہِ گبرن پٮ۪ٹھ قبرن ودنہِ گژھان۔ چانہِ مایہِ رٹہٕ جنگل تہٕ کوہ، کتھ جایہِ لوسم دۄہ پوترٕ دود پھِران۔ أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دعایہِ مغفرت۔ أمۍ سٕنٛدِس مٲلِس ماجہِ ہُنٛد ویٖڈیو وٕچھِتھ اوس اِنسانس جِگر ژھٮ۪نان۔ اللہ تعالیٰ کٔرِن أمِس سالم صٲبَس جنت الفردوس تہٕ دیٖدار نبی کرنس عطا۔ افسوسٕچ خبر آیہِ مارننگ ٹایمس منٛز، محمد سالم، یُس ڈسٹرکٹ اننت ناگُک، یہِ اوس نہٕ ڈسٹرکٹ اننت ناگُک بچہٕ کینٛہہ، یہِ اوس سانہِ وادی کشمیٖرُک۔ گرِ چھُ اوترٕ درٛامُت، أمِس چھُ دوس آمُت، وَلہٕ یوٚتَتھ تام کَرو چکر۔ KP road تام اوس گوٚمُت یہِ، بَتہٕ وَتہٕ اوسُن شامُک کھیوٚمُت۔ اَمہِ پَتہٕ یُتھُے درٛامُت اوس، ایکسیڈنٹ اوس گوٚمُت نیٚبرٕ کَنٮ۪تھ، گرِ نیٚبرٕ کَنٮ۪تھٕے، KP road Anant ناگ۔ محمد سالم اوس، یورٕ اوس ڈرایونگ اوس کران أمۍ سُنٛد دوس۔ ییٚمۍ دوستن یہِ پننہِ گرِ اوس کوٚڑمُت، سُہ ڈرایور، سُہ دوس اوس، تٔمِس اوس نہٕ خروش تہِ آمُت۔ مگر محمد سالمس اوس کلس چوٹ آمُت۔ گاڑِ اوس تیوٗتاہ ڈیمیج گوٚمُت، سکارپیو گاڑِ۔ محمد سالم اوس پتہٕ ایٹ لیسٹ 2-3 دۄہن اوس یہِ صورہ سِکمزس منٛز۔ أمۍ سُنٛد مول تہٕ موج آو اوترٕ مارننگ ٹایمس منٛز 8 بجے، اولاد دود کیٛاہ چھُ کرناوان؟ ییٚمِس ماجہِ مٲلِس یُتھ ہیوٗ مہراز درٛایہِ، سُہ کتہِ لَسہِ پتہٕ منٛزٕ یتھ جہانس۔ اللہ تعالیٰ رٔچھِن۔ یُتھُے مےٚ دروازٕ یِمن کھُلوو، أمۍ سُنٛد مول پیوٚو مےٚ کھۄرن پٮ۪ٹھ اللہ تعالیٰ ہس پتہٕ۔ اللہ تعالیٰ دِیِن صبر تِہنٛدِس مٲلِس ماجہِ۔ محمد سالم، یُس تۄہہِ سکریٖنس پٮ۪ٹھ یہِ 11th کلاسُک سٹوڈنٹ چھُ وۄنۍ وٕچھان، أمۍ ہٲر زندگی ہٕنٛز جنگ۔ موت چھُے سۭتۍ، کوٚت مالہِ ژلکھ، کھیٚلہِ منٛز کڑیو ژٲرِتھ ہکھا۔ کیٛاہ کرو، مگر دُنیاہُک دستوٗر اکھ چھُ یُتھُے، اللہ تعالیٰ سٕنٛدِس یژھنس کرِ نہٕ کٕہٕنۍ کینٛہہ۔ محمد سالم، یُس تۄہہِ سانہِ وطنِ عزیٖزُک یہِ بچہٕ چھُ وۄنۍ وٕچھان، ییٚمِس ایکسیڈنٹ گوٚو اوترٕ KP روڈس پٮ۪ٹھ، یتھ منٛز سکارپیو گاڑِ منٛز، تۄہہِ آسیو سکارپیو گٲڑۍ وٕچھمٕژ۔ یتھ سکارپیو گاڑِ پیٚٹھِم چھت تہِ اوس نہٕ روٗدمُت کِہیٖنۍ۔ محمد سالم اوس تٔتھۍ گاڑِ منٛز۔ بتہٕ کھٮ۪تھ اوس یہِ 8:30 درٛامُت، محض 10 مِنٹن ہٕنٛز دیری۔ مٲلۍ اوس وٕچھمُت نیٚبرٕ کنٮ۪تھ یہِ گاڑِ منٛز، مگر مٲلۍ اوس نہٕ أمِس ووٚنمُتُے بِچٲرۍ، أمِس ٲس پتہ یوٚتتھ تام گژھِ، مگر تٔمِس کیٛاہ ٲس پتہ اورٕ یی محمد سالم۔ آز مارننگ ٹایمس منٛز وٲژ افسوسٕچ خبر، ڈسٹرکٹ اننت ناگُک بچہٕ محمد سالم، یُس تُہۍ سکریٖنس پٮ۪ٹھ وٕچھان چھِو، أمۍ ہٲر زندگی ہٕنٛز جنگ۔ تمام لُکن چھُس بہٕ نوجوانن رِکویسٹ کران، متہٕ ٲسۍتو تیز، بیٚیہِ مٲلٮ۪ن ماجٮ۪ن چھو گُزٲرِش، متہٕ دیٖتو یِتھ کٔنٮ۪تھ یِمن ماینر بچن بایِک، سکوٗٹی، گاڑِ، متہٕ دیٖتو یِمن۔ چھُ ماجن واو جنگ نہ ہٲر نہٕ وۄنۍ ییٚمۍ کینٛہہ، یِہُنٛد مول موج کیٛاہ اوس کران، سُہ چھُ مےٚ پتہ۔ اللہ تعالیٰ ہس پتہٕ اوس أمۍ سُنٛد مول تہٕ موج کیٛاہ اوس کران، دپان اوس أمۍ سُنٛد مول، کیٛاہ وَنہٕ، اللہ تعالیٰ ہس پتہٕ چھُ ودُن یِوان، بہٕ چھُس اکھ اولاد وول۔ اللہ تعالیٰ کٔرِن سارنٕے بچن سانٮ۪ن حفاظت۔ مالٮ۪ن ماجٮ۪ن چھُس بہٕ، پیرنٹن چھُس بہٕ گُزٲرِش کران، متہٕ دیٖتو ماینر بچن گاڑِ، متہٕ دیٖتو ماینر بچن سکوٗٹی، متہٕ دیٖتو ماینر بچن بایکہٕ۔ یہِ وٕچھِو کُس پھۄلوُن گۄلاب محمد سالم، یُس 15 مِنٹ، أمِس اوس موت، بہٕ چھُس نہٕ ونان موتس کرِ نہٕ کٕہٕنۍ کینٛہہ، مگر یُس أمِس وٕنکیٚنس یِہنٛدِ فیملی مُصیبت پیوٚو نا اللہ تعالیٰ ہس پتہٕ، سُہ زخم مٲلِس ماجہِ بَرِ نہٕ زانٛہہ۔ نوجوان یُس تُہۍ وٕچھان چھِو وۄنۍ، پھۄلوُن گۄلاب اوس، 11th class اوس یُس پَران۔ أمۍ سُنٛد مول چھُ اوترٕ مخدوٗم صٲب اَستان ووتمُت دستگیٖر صٲبُن 8 بَجہِ مےٚ نِش۔ 8 بَجہِ پٮ۪ٹھ اوس بِچور 10 بَجَن تام مےٚ پیاران، "ژٕ کَتہِ چھُکھ بَسان؟" اللہ تعالیٰ دِیِن أمۍ سٕنٛدِس مٲلِس ماجہِ صبر و جمیٖلہ، صبر، یِہِنٛدٮ۪ن پیرنٹن دِیِن اللہ تعالیٰ صبر و جمیٖل۔ محمد سالم یُس تۄہہِ سکریٖنَس پٮ۪ٹھ، یہِ نہ چھُنہٕ اننت ناگُک بَچہٕ کینٛہہ، یہِ چھُ سانہِ وطنِ عزیٖزُک بَچہٕ۔ بہٕ وَنہٕ، یہِ میون بابتھٕر چھُ یہِ۔ اللہ تعالیٰ ہَس پَتھ چھُ وَدُن یِوان، یُتھ یِم حٲدثہٕ چھِنہ گژھان، أسۍ چھِنہٕ خۄش گژھان۔ ویٖڈیو، محض ویٖڈیوَس تام چھُنہٕ آسان یہِ۔ أسۍ بَناوو ویٖڈیو اَتھ پٮ۪ٹھ تہٕ بَس بہٕ گژھٕ خۄش۔ نہ، اللہ تعالیٰ ہَس پَتھ چھُ کرٛیٚہن ماز چھُ اِنسانَس، کرٛیٚہن مازَس چھُ زخم وۄتھان۔ یُتھُے یِم سٲنۍ پھۄلوٕنۍ گۄلاب چھِ آسان، بہٕ چھُس اولاد وول۔ اللہ تعالیٰ کٔرِنو تُہٕنٛدٮ۪ن اولادَن تہِ حفاظت۔ متہٕ دیٖتو، پیرنٹن چھو گُزٲرِش، مٲلِس ماجہِ چھو گُزٲرِش، متہٕ دیٖتو یِتھ کٔنٮ۪تھ ماینر بچن گاڑِ، متہٕ دیٖتو ماینر بچن سکوٗٹی، متہٕ دیٖتو بایکہٕ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ وٕچھِو، یہِ گوٚو نہٕ محمد سالم وۄنۍ کینٛہہ، یِہُنٛد عیال، أمۍ سُنٛد مول موج، یہِ مےٚ أمۍ سٕنٛدِس مٲلِس ماجہِ حالت وٕچھ نا اوترٕ۔ اللہ تعالیٰ دِنکھ صبر، کیٛازِکہِ اللہ تعالیٰ چھُ زخمن مرہم کران۔ بہٕ چھُس نہٕ مرہم کرن وول کینٛہہ، سُہ رب الذات چھُ۔ اللہ تعالیٰ ہس پتہٕ چھُ مےٚ کرٛیٚہن ماز ژھیوٚنمُت تَمہِ تہِ۔ أمۍ سُنٛد مول پیوٚو مےٚ کھۄرن پٮ۪ٹھ، میٲنِس بچس خٲطرٕ کران دُعا۔ سُہ نہ اوس نہٕ بِچارٕ پونٛسہٕ منٛگنہِ مےٚ نِش آمُت کینٛہہ۔ سُہ اوس وَنان، "علمٲن کر تہٕ رِکویسٹ، میون بچہٕ۔" 12، کاہ کَٹھ ٲسِن تھٲومٕتۍ نیاز۔ یہِ اولاد دود چھُ، یہِ چھُ کرٛیٚہن مازس سۭتۍ واٹھ کران۔ اللہ تعالیٰ ہس پتہٕ چھُ یہِ اولاد دود چھُ ساروی کھۄتہٕ خطرناک۔ أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنۍ جنت الفردوس عطا۔ یُس أکِس پیرنٹس بیٚیہِ دِنَس مٲلِس ماجہِ مول چھُ وَنان، "بہٕ لگا أمۍ سٕنٛدِ چھیٚپہِ تہِ۔" یہِ چھِ کَتھ۔ اللہ تعالیٰ ہس پتہٕ یہِ أمۍ سُنٛد مول موج اوس نا اوترٕ کران۔ اللہ تعالیٰ دِیِن یِمن صبر۔ آز اوس تھوڑا موسم خراب، اگر آسہِ ہا آز مےٚ ٹایم آمُت، بہٕ آسہٕ ہا اور اننت ناگ گوٚمُت۔ یہِ چھُ سانہِ وطنِ عزیٖزُک بچہٕ، یُس آز بِچھڑیو اَسہِ نِش۔ موت چھُ دیُن اللہ تعالیٰ سۭتۍ۔ مےٚ دورو تۄہہِ بیٚیہِ، موت چھُے سۭتۍ، تُہۍ کوٚت مالہِ ژلکھ، کھیٚلہِ منٛز کڑیو ژٲرِتھ ہکھا۔ موت چھُ کھڑان کھیٚلہِ منٛز ژٲرِتھ۔ کِتھ کٔنٮ۪تھ کوٚڑُن یہِ محمد سالم دوس آس؟ دوس چھُ ٹھیٖک، ییٚمۍ گٲڑۍ چلٲو سُہ چھُ ٹھیٖک، یُس گٲڑۍ اوس ڈرایو کران، سُہ چھُ ٹھیٖک، اللہ تعالیٰ کٔرِن تٔمِس حِفاظت، سُہ تہِ چھُ پَنُن بَچہٕ۔ بہٕ وَنہٕ نہٕ اللہ تعالیٰ رٔچھِن، تٔمِس کیٛازِ گوٚو نہٕ کینٛہہ، نہ، اللہ تعالیٰ کٔرِن تٔمِس تہِ حِفاظت، سُہ تہِ چھُ وطنِ عزیٖز کُے بَچہٕ مےٚ۔ مہربٲنی کٔرِتھ چھِ پیرنٹن گُزٲرِش، متہٕ دیٖتو لگ۔ اگر تُہۍ گاڑِ وٕچھِو نا، حالت کیٛاہ ٲس۔ محمد سالمُن ویٖڈیو ووت مےٚ تَمے وِزِ۔ بہٕ کیٛاہ وَنہٕ أمۍ سٕنٛدِس مٲلِس ماجہِ تَمہِ وِزِ؟ مےٚ حظ وٕچھ تٔمۍ سٕنٛز حالاتٕے کَلٕچ خراب۔ اصلی اوس محمد سالم، أمِس اوس کَلَس آمُت تیُتھ، اَتھ اوس گاڑِ ہُنٛد چھت اوس وُڈیومُت۔ تیُتھ ایٚکسیٖڈنٛٹ اوس گوٚمُت خطرناک کے پی روڈَس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس تہٕ دیٖدار، بیٚیہِ بَنٕنۍ پنٛنِس مٲلِس ماجہِ بَنٕنۍ جنتُک ذٔریعہٕ۔ 11مہِ کلاسُک سٹوٗڈنٛٹ اوس، پھۄلوُن گۄلاب اوس نہٕ، اَدٕ کیٛاہ اوس؟ تمام پیرنٹن ہا چھو گُزٲرِش میٲنۍ، وادی کَتہِ تُہُنٛدی بچہ چھُ، تُہُنٛدی بچہِ چلٲیِن گٲڑۍ۔ اللہ تعالیٰ ہس پٮ۪ٹھ چھُ کرٛہن مازس چھِ وۄتھان شرٛاکھ تَمہِ وِزِ، یُتھُے أسۍ یہِ بوزان چھِ کہِ یہِ نوجوان رٲحِل، نوجوان تہِ کیٛاہ وَنہٕ بہٕ أمِس، پھۄلوُن پوش اوس یہِ، 11مہِ کلاسُک، 11th کلاسُک سٹوٗڈنٛٹ۔ أمۍ سُنٛد مول کیٛاہ اوس کران؟ صبر دیٖنس اللہ تعالیٰ، اللہ تعالیٰ دیٖن أمۍ سٕنٛدِس مٲلِس ماجہِ صبر۔ أمۍ سٕنٛز موج کیٛاہ ٲس کران، أمۍ سٕنٛدۍ رِشتہٕ دار کیٛاہ ٲسۍ کران، تِم ٲسۍ سٲری مےٚ نِش آمٕتۍ اوترٕ مارنِنٛگ ٹایمس منٛز۔ آز یُتھُے خبر مےٚ نِش وٲژ صُبحٲے، اللہ تعالیٰ ہس پٮ۪ٹھ چھُ وَدُن آمُت مےٚ تَمہِ وِزِ۔ محمد سالم روٗد نہٕ اَسہِ درمیان کِہیٖنۍ۔ اللہ تعالیٰ کٔرِنَس أزِچ رات، أزِچ رات۔ اگر یَتھ دُنیاہَس منٛز ویسے آسہِ نہٕ أمِس خطا گوٚمُت کٕہٕنۍ، چھُ 11مہِ کلاسُک سٹوٗڈنٛٹ، چھُ پوش۔ اگر گوٚمُت آسٮ۪س کانٛہہ تہِ خطا یَتھ دُنیاہَس منٛز، اللہ تعالیٰ کٔرِنَس اَتھ بخشٲیی تہٕ جنت الفردوس دیٖدارِ نبی کٔرِنَس عطا۔ بیٚیہِ بَنٲیِن پنٛنِس مٲلِس ماجہِ جنتُک ذٔریعہٕ۔ یُس تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھان چھِو، نوجوانَن چھُسو بہٕ رِکویسٹ کران، یا چھُ وٕنکیٚنَس مزار کڑان، یا چھُ وٕنکیٚنَس مزار کڑان محمد سالم، یا چھُ قبر کڑان وٕنکیٚنَس۔ آز برونٛٹھ کینٛہہ دۄہ اوس یہِ زِندَے۔ دوس آس گاڑِ منٛز، سکارپیو گاڑِ منٛز کھوٚت، ییٚتہِ پٮ۪ٹھ گرِ پٮ۪ٹھ درٛاو نزدیٖک، مےٚ چھُنہٕ باسان اوٚڑ کِلوٗمیٖٹر تہِ درٛاو أتھۍ منٛز۔ بہٕ چھُس وَنان اندازن، مےٚ چھَنہٕ پتہ، بہٕ چھُس نہٕ آے وِٹنٮ۪س کینٛہہ۔ یوٚتَتھ تام گاڑِ ہٕنٛز حالت وٕچھ مےٚ، گٲڑۍ آسہِ ہا تیز سُہ بچہٕ چلاوان، سُہ تہِ چھُ سونُے بچہٕ۔ مگر مہربٲنی کٔرِتھ متہٕ ٲسِو تُہۍ یہِ وٕچھِو، کم خانہٕ چھِ خراب گژھان۔ مرُن چھُ بدستِ خۄدا، مرنس کرِ نہٕ کٕہٕنۍ کینٛہہ، مگر یورٕ گژھُن، اورٕ ڈیڈ باڈی اَژٕنۍ، اے، یہِ ہا چھُ قیامت أکِس مٲلِس ماجہِ۔ مےٚ چھُ باسان، مٲلِس ماجہِ خٲطرٕ چھِنہٕ اَمہِ کھۄتہٕ قیامت کٕہٕنۍ۔ یِمن پٮ۪ٹھ آسہِ وٕنکیٚنس سیوٚد، یِمن آسہِ باسان قیامت کیٛاہ چھُ اَمہِ نِش۔ قیامت چھِ أمۍ سٕنٛدِس۔